تظهر تورد الهور بانش كيف ماني هاي بورد تظهر دارو شاسي كيسي بيت ملاد ماني هاو تاريخ الإسلام آتمو زيسي گرنوك چاپٹر وشان سو اس کے تاريخ ات پر تحقیقوك طریقه کار کیا شو آسان یہ چو بانا ہی تھی چلا یہ چو الحمدللہ کو اسے بور کن استعمال کرتا ہوش مشن زیادہ مالی اخنی ضرورت ہیں کیسے اشت موضوع چلن تاريخ پر تحقیق طریقه کار تاریخ کے پر شما مرتب کرنا تاریخ کے پر شما لکھنا ایسا ان کے اتمز پر اوئی سور ہیڈنگز نمبر آخ تاریخ کیسے مرتب کی جاتی ہے تاریخ کی معلومات کیسے مسخ کی جاتی ہے تاریخ کی معلومات کیسے منتقل کی جاتی ہے اور تاریخ کی روایت کی جانچ پڑتال کا طریقہ کیا ہے تھوڑا ریمائنڈ خاطر یس من ہونے اس پر سور چیز مرتب کس پر چھ گسان آخ اینی شاہدین چھ آسان جو کسی واقعہ کو دیکھتے ہیں تو وہ اس کے آئی ویٹنسز ہوتے ہیں تم پر چیز کے منی سے تفصیلات حاصل کرنا یہ تفصیلات حاصل گئی اینی شاہدین ہز گواہی آئی پچھے سو کرنا شکل تک مرتب کرنا تو آخر پر چیز پتہ کرنا انالیسز آخر کیا آئی سے واقعہ گمتا ات متعلق ان ساری انفارمیشن ایسے آئی اس کے بعد آخر اشو شہر کی تاریخ اس منچو دشوے واقعات میں نے آپ کو کہا کہ اگر تو تاریخ تبری تلیو جس پہ ہم بات کریں گے انشاءاللہ یا ابن وسیر صوبن تلیو ابن خلدون صوبن تلیو وغیرہ تو وہاں پہ آپ کو دوسری روایت بھی ملے گی یہ من پٹنا اوز بلا صحابہ پر تان تشو صحابہ پر الزامات تشو تو آخر وجہ کیا چھ یہ کیا چھ مسئلہ گسان آت کے پروز زترے چیز پتہ چھو اس کے تاریخی معلومات کس پر ہوز اچھتا ہے اچھے زمہ تھر آگو سولیٹری بیاگو پرفیچوٹی جس کو ہم کہتے ہیں خبر آہاد مطابق اس پہ بات کریں گے تو آخر پر پوچھو اس کی یہ ساتھ میں اسی جانچ پڑتال کو یہ جانچ پڑتال جیسے آپ حدیث میں دیکھے آپ حدیث اس میں چھ سے رٹان اگر اس راوی ایسے مجھ پر چھ جانا تعدل کرنا گوشت سند اس کرنا پچھ متن اس کرنا گوشت شاہ سند اعتبار یہ رجال چھ یہ چھا معتبر یہ چھا سقہ یہ من متلک کیا چھ محدثین من متن اور یہ لیم این مزن نیارن پچھ چھا متن یہ ٹیکسٹ شو یہ ٹیکسٹ چھا اصولی حدیث کے اصولن پر مبنی کیم کہیں آیت کا سمجھیں جیسے علت ہو سکتی ہے یہ ان عام نفرات ہے کہ یہ حدیث کسی ایکسپورٹ سے امام بخاری رحمہ اللہ سے امام ابن حجر اسکلانی رحمہ اللہ سے تم چھو شام پت یہ سے پوچھیں کہ تاریخی روایت ان مزدی آج میں چھو شام سورس کرٹیسزم جو ہمارے پاس مواد ہے یہ مواد کتنا ایتھنٹک ہے دائم چیز انٹرنل پاس جو سچے مواد حاصل کو ایمی چیز اس کے بعد ایکسٹرنل آج میں چھو بدل کے ریلیٹڈ کام حاصل ہوں امیس راویس مجھے کم تعصب ہو سکتا جماعت سے امی شخص سے اور آخر پر ہم ہسٹوریکل یہ دیکھتے ہیں اس میں ریزننگ وغیرہ انشاءاللہ کرو اس پر کات فی الحال ہم کہیں گے کہ تاریخ کیسے مرتب کی جاتی ہے تاتھ مضبو میں سے چوبر چیز نمبر آخ جب کوئی واقع رونما ہوتا ہے بچو اجک دور اگر ایسی ان کے لئے صلی اللہ علیہ وسلم صلی اللہ علیہ وسلم صاحب کا دور آز اگر یہ چوڑرس میاں اسمز کا واقع کو پریس ویل چھ دوان دوانی وان یم چھ قید کرنا پنین کی امرحان مزید این پتن چھو اچھا این ویدو اوسائی تو جیسے دی اگر اللہ تعالیٰ بچین کا پچھو گمو یہ چھو سنگین مسئل آتما چھو کہاں گاوا ہے سی سی ٹی وی فوٹیج مش یم چھنا ساری مہتر چھو گاوا چاہے پاسو سی سی ٹی وی فوٹیج آسی آئی ویٹنسز آسان یا بے کان آسی جد موجود اوز متن وغیرہ یم چھو نیوان ایس کیمرہ سمز قید کر لیکن تاریخ میں آپ دیکھیں گے وہاں تو ایسا نہیں ہوا نا یہ چھ تاریخ مرتب گمت کار ہم چھ واقعات گمت ہاتھ وری زہت وری ترہت وری برون تاریخ چھ مرتب گمت تمہ پتہ اس پارو یہ گئی گوڈنک صدی پہ مگر یہ مدن تاریخ پتہ مرتب کر تم ٲسۍ نہٕ گوڈنک صدی ہند جیسے آتھ منٛز چھ محمد بن اسحاق پارو ٲسۍ الواقری عمر الواقری سُند پارو ٲسۍ صاحب القلبی سُند پارو ٲسۍ تم چھ باد کی تم چھ نہٕ اتھ دورس منٛز وہ لہٰذا گوڈنک چیز چھ وچھان کہ ییٚمہِ ساتہٕ یہِ کانٛہہ واقع رونما گوٚو اتھ کم چھ اینی گوا وٕچھو وۄنۍ چھُ بیاکھ چیز اتھ مسلہٕ یُس یہِ وٕچھن وول چھُ نہ یہِ واقع ییٚمہِ ساتہٕ یہِ واقع تۄہہِ نِش بیان کرِ اتھ واقع بیان کرنس اندر چھِ أمۍ سٕنٛدۍ خیالات أمۍ سٕنٛز جذبات اور أمۍ سُنٛد یُس سُہ مٲنۍ تو تُہۍ اکھ تھِنکِنٛگ پاور سونٛچ جیسے بہٕ ونو تۄہہِ ایٚگزامپٕل حظ کُنہِ جایہِ گوٚو قتل نفرس ووٚن اسہِ یہِ چھُ آی وِٹنس اتٮ۪ن چھِ اکھ زٕ آی وِٹنس أکِس ووٚن اسہِ ونان حظ قتل کِتھ پٲٹھۍ گوٚو یہِ چھُنہٕ ہٮ۪کان ؤنِتھ قتلٕچ وٲرِدات البتہ یہِ چھُ ونان قٲتلہٕ سُنٛد ہُلی کیاہ اوس سُہ حظ اوس یِتھ پٲٹھۍ تٔمۍ ساتہٕ اوس ییٚمہِ آیہِ پَلو وغیرہ کیازِ أمۍ سٕنٛدۍ مطلب یِم زَن دِلچسپی ہِنٛدۍ چھِ نہ تِم چھِ ٲسۍ مٕتۍ کُس قٲتِل أمۍ سٕے بیٚکِس نفرس پرٛژھو أتی ییٚمہِ قتلُک وٲرِدات چھُ وٕچھمُت سُہ کیاہ وَنہِ
سُہ ہیٚکہِ نہٕ ؤنِتھ پوٗرٕ ہُلی، مےٚ نہ حظ چھُنہٕ پوٗرٕ ہُلی یاد، مگر بہٕ حظ وَنو کَمہِ سۭتۍ مور، أمِس کَم آلات ٲسۍ، یِمٕے آلاتو سۭتۍ حظ مور. گوٚو یہِ چھُ ڈِپینٛڈ کران یُس یہِ عینی شاہِد چھُ نہ، أمِس کیاہ چھُ آسان پَنٕنۍ خیالات، پَنٕنۍ جذبات، اَمہِ اعتبار چھِ اَسہِ نہ واقع. آز چھِ أسۍ وٕچھان لایِم چیٖز، تَمہِ پَتہٕ تہِ وٕچھِو تُہۍ لُکَن ہِنٛدۍ بیاناتَن منٛز تضاد، اَکھ چھُ وَنان اَکہِ اَنٛد، بیٛاکھ چھُ وَنان بیٚکہِ طرفہٕ، وۄنۍ چھَنہٕ کَتھٕے ییٚلہِ وۄنۍ تٲریٖخی واقعات آسہِ، پَتہٕ دَپو أسۍ یِمَن چھِ عینی شاہِد کِہیٖنۍ، یِمو چھُ مُرتبتی کوٚرمُت، پَتہٕ چھِ أسۍ وٕچھان یِہِنٛدۍ خیالات. مُمکِن آسہِ کٲنٛسہِ آسہِ تعصُب، أمِس آو موقعہٕ کَتہِ نی تاز دِنَس، دَپان ہے یہِ حظ اوس یہِ یِتھ پٲٹھۍ کَران، جیسے ہم یزیٖد کے بارے میں پَرِنٛگے، ییٚلہِ أسۍ واقعی کربلا پَرو، تَتٮ۪ن تِم خطوٗطن ٲسۍ پٮ۪ٹھ اینلِسِس کَرو، تِمن خطوٗطن ہِنٛدِس بارَس منٛز، ییٚمہِ اعتبار کٲنٛسہِ تعصُب اوس تٔمۍ کوٚر تَمہِ اعتبار بیان. جیسے اَکھ گرُپ گوٚو سیدنا حُسین سٕنٛدِس بارَس اَندَر رضی اللہ عنہ، تِمو دوٚپ سیدنا حُسینَس اوس باغی، لِہاظا سُہ قتل کَرُن جٲیِز. ناسِبی گرُپ حظ یُس چھُ، تَتہِ پٮ۪ٹھ پَرو نہ اِنشاء اللہ برونٛٹھ کُن. بیٚیہِ گرُپَن دوٚپُن نہ سا سُہ نسا اوس نہٕ بٲغی کینٛہہ، سُہ گوٚو سَلَق کَرنہِ تور. مگر سونٛچہِ لایق چھِنا اَکھ کَتھ، ییٚلہِ تُہۍ تاریٖخہِ پٔرِو نا، اَتہِ چھِ رِوایت نوٚم تہِ، اَتہِ چھِ رِوایت نوٚم تہِ، کیٛازِ اَتہِ چھِ اَمہِ پَتہٕ اَکھ سوال وۄتھان اَسہِ یُس أسۍ پٔتمہِ لَٹہِ تہِ تُہۍ یِیو، اگر نَے سیدنا حُسین بغاوت کَرنہِ تہِ ترٛاو کینٛہہ، اگر سیدنا حُسین سَلَق کَرنہِ گوٚو، خۄدا ؤنۍ تو اَکھ کَتھ، اگر یہِ سارے صحابہٕ رُکو یہِ کیٛازِ رُکووُکھ گۄڈنٮ۪تھ؟ وۄنۍ اگر یہِ رُکووُکھ اَمہِ پَتہٕ تہِ درٛاو، چلو أسۍ دَپو سَلَق کَرنہِ درٛاو، یہِ کربلا کَپٲرۍ ووت یہِ؟ أمِس سۭتۍ کوٗفا اوس گژھُن، کربلا سۭتۍ تہِ اوس أمِس تعلُق. گوٚو یِم سوالات چھِ پَتہٕ ییٚلہِ اِنسان اَتھ پٮ۪ٹھ تحقیٖق کَرِ، تجزِیا کَرِ، یہِ چھُ یِمَن سوالات چھِ أمِس اُبران، یہِ کیٛازِ چھُ گوٚمُت یِتھ پٲٹھۍ. فِلحال گۄڈنیُک چیٖز یُس زَن تاریٖخ بَناونَس اَندَر، مُرتب کَرنَس اَندَر چھِ، سُہ چھِ آسان گۄڈٕ گواہ چھا کانٛہہ، عینی شٲہِد چھا کانٛہہ، تَتٮ۪ن کیٛاہ رِکاڈ چھِ اَسہِ، تَتٮ۪ن کانٛہہ رِپوٹ چھِ اَسہِ، تہِ چھِ أسۍ اَتھ منٛز وٕچھان. مٔزیٖد پٔرِو تُہۍ یَتھ منٛز، أسۍ کَرو ییٚتٮ۪تھ لیوٚٹھ ویوٚٹھ پٲٹھۍ. دوٚیِم چیٖز، ییٚمہِ ساتہٕ وۄنۍ تۄہہِ کُنہِ چیٖزَس گواہ مِلیو، جیسے گوٚو کانٛہہ، أمِس چھِ أسۍ وَنان راوی، أمِس راوِس نِش چھُ کانٛہہ حدیٖث، أمِس راوِس نِش چھِ کانٛہہ رِوایت، چاہے تاریٖخی چھَس یا حدیٖث وٕچھُکھ یا ہم پھر اِس کے پاس جاتے، أسۍ چھِ أمِس دَپان وَن سا ژےٚ ژےٚ نِش کیٛاہ چھُ. تۄہہِ آسہِ پوٚرمُت اِمام بُخاری رحمہ اللہ سُنٛد معروٗف واقعہ، سُہ گوٚو، تٔمۍ بوٗز أکِس شخصَن نِش حدیٖث، سُہ گوٚو تَمہِ نِش سَمنٛدر سفر کٔرِتھ، ییٚلہِ نزدیٖک ووت أنٛدِ تَمہِ منٛز، یہِ چھِ رٮ۪تہٕ واد سفر، أمۍ وٕچھ یہِ کَران پنٛنِس اوٗنٛٹَس مزاق، حلمَس منٛز حظ اورٕ پَکان پَکان، یہِ کَران أمِس یہِ مَزاق، یہِ درٛاو اَتے پٮ۪ٹھ واپَس. حالانکہِ مُمکِن تٔمۍ نِش ٲسۍ حدیٖث صحیح. کٲنٛسہِ چھُ آسان، أسۍ چھِنہ پَنُن ٹٔرٕن، مِثال کے طور پے أسۍ چھِ وَنان یُس حظ یہِ رابی چھُ، أمِس چھُ آمُت اَفزِش تُہمَت دِنہٕ، اَکھ گٔے اَفزِش تُہمَت، بیٛاکھ گوٚو یہِ چھُ اَفزور، اَتھ منٛز چھِ فرق. مُتحمُن بِل قذِب، بیٛاکھ گوٚو الخذاب، یِمَن منٛز چھِ فرق. الخذاب گوٚو یہِ چھُ جَنرَلَس منٛز اَفزور، بیٛاکھ گوٚو أمِس پٮ۪ٹھ چھِ تِمَن چھِ آسان دُنیٲوی معاملاتَن منٛز اَپُز وَنان، مُمکِن حدیٖثَس منٛز آسہِ ہا نہٕ، مگر اِمام بُخاری گوٚو یُتھ معیار، أمۍ دوٚپ بہٕ رَٹے نہٕ سۄ رِوایت ییٚتٮ۪ن مُتحمُن بِل قذِب تہِ آسہِ. تَوَے چھِ یِم صحیح بُخاری صحیح مُسلم کیٛاہ چھِ ٹاپَس پٮ۪ٹھ، تِکیٛازِ یِمو چھِ پَنٕنۍ شرٲیِط واریاہ مضبوٗط لگٲمٕتۍ، خاص کر اِمام بُخاری صٲبَن، أمۍ چھِ لِکا تہِ تھوٚمُت، أمۍ دوٚپ بہٕ نسا رَٹے نہٕ سۄ رِوایت ییٚتٮ۪ن مےٚ پانَے لِکا گژھِ. اِمام مُسلمَن دوٚپ لِکا چھَنہٕ ضروٗری، وعلیکُم السلام ورحمتہ اللہ، أمۍ ووٚن لِکا چھَنہٕ ضروٗری، مےٚ ہسا چھِ معاصرت ضروٗری، کَنٹیمپرٔری گژھِ آسُن میٲنِس دورَس منٛز. مگر اِمام بُخاری دوٚپ کَنٹیمپرٔری یوت چھُنہٕ ضروٗری، بٔلکہِ مےٚ گژھِ أمِس سۭتۍ مُلاقات تہِ گژھٕنۍ، أمۍ راوین گژھِ آسٕنۍ تٔمِس راوِس سۭتۍ مُلاقات تہِ کَرُن، یِمن چھِ حدیٖث، یِم چھِ شرایط. مگر تاریٖخی واقعاتَن منٛز گوٚو نہٕ یہِ چیٖز، اَتہِ ما گوٚو حدیٖثٕکۍ پٲٹھۍ ما گوٚو جٲنٛچ پَرتال یوٗتاہ، یِمو باسہِ تہِ ماخذی دیٖن یِوان تاریٖخ ماننہٕ، یہِ اوس نہٕ باخذی دیٖن کینٛہہ حظ. وۄنۍ لِہاظا تاریٖخی رِوایتَن منٛز چھُ میلہِ اَسہِ اورٕ یورٕ، مگر اَسہِ کیٛاہ چھُ کَرُن؟ دوٚیِم چیٖز چھِ أسۍ کَران پَتہٕ معلوٗمات جمع. آ یِم رِپوٹَر، یِمو وٕچھ فلٲنۍ جایہِ گوٚو واردات، وٕچھ یِمو اَتھ کَم چھِ عینی گاوا، سی سی ٹی وی فُٹیج، کٔر یِمو یہِ معلوٗمات جمع، یہِ حظ چھِ ییٚتٮ۪تھ گوٚمُت، دِژ یِمو یہِ معلوٗمات، فلٲنۍ جایہِ حظ گوٚو اِنسِڈنٛٹ، یہِ حظ چھِ فلٲنۍ جایہِ واقعہ، اَتٮ۪ن حظ چھِ یہِ معاملہٕ گوٚمُت، یہِ معاملہٕ یہِ معاملہٕ، کَران یِمو یہِ معلوٗمات جمع. اَمہِ پَتہٕ چھِ پَکان ترٛیِم، مےٚ چھِ یِم اَکھ یَژھان تصوُر دیُن، گوٚمُت کیٛاہ چھُ اَصلی، ٲخٕر کیٛاہ چھُ سَپدیومُت. ییٚلہِ یِمو معلوٗمات تہِ جمع کٔرۍ، گواہ تہِ آے، فُٹیج تہِ وٕچھ، باقٕے چیٖز، وۄنۍ چھِ یَژھان اَکھ شکٕل اَتھ دِنۍ، اَصٕل کیٛاہ چھُ گوٚمُت. مُمکِن اوترٕ لوٚگ ییٚتٮ۪تھ کَمپٕلیکس أکِس نار حظ، أسۍ دِمو لۄکٕٹۍ اٮ۪کزامپٕل، گوٚو اَسہِ نی بٔڑ نِوٕز آیہِ کہِ کَمپٕلیکسَس لوٚگ نار، اَتھ کٔر یِمو معلوٗمات جمع، ہُہ یہِ وغٲر شکل، اَتٮ۪تھ ما اوس کانٛہہ گاوا. وۄنۍ چھِ اَمہِ پَتہٕ یِم دَپان کہِ ٲخٕر گوٚمُت کیٛاہ آسہِ، یہِ آسیا گوٚمُت بِجلی کَرَنٹ سۭتۍ گوٚوا فالٹ، کٲنٛسہِ دیُتا ذٲتی رٔنجِش ہِنٛدِس بُنیادَس پٮ۪ٹھ، کانٛہہ ما چھُ کَنوِکٹِڈ اَتھ منٛز. گوٚو یِتھ پٲٹھۍ چھِ پَکان أسۍ ترٛیِم چیٖز، آیہِ تصویٖرٕچ شکٕل، ٲخرَس پٮ۪ٹھ چھِ لاسٹَس گژھان پَتہٕ، أسۍ چھِ وٕچھان کہِ اَتھ چھِ گژھان مُرتب اور اَتھ منٛز چھِ گژھان اینَلِسِس، تاریٖخی واقعات چھِ پٮ۪وان مُرتب کَرنہٕ. یہِ حظ چھُ اوسمُت ایٚکچُؤلی، وٕچھِو بہٕ وَنہٕ تۄہہِ لۄکٕٹ اٮ۪کزامپٕل، اگر لِبرَل سونٛچُک نِمو نہٕ، یا یُس زَن اِسلامَس خِلاف چھُ آسان یِم اَفراد،
یم یل تاریخ کرنا ملتب اسلامی تاریخ یم یسن ضروری اتن نون مترانگو رلاو اگر نون مترانگو بیسن غلط طور پیش مگر اگر کان دین دار تاریخ کرنا مرتب یری عذر اگر غلطی تی ایدم یکی دیتا لکر ایگزامپل ان یسن ارون جیب داور اوسنا یت مگل امپرار اوس تاس پتہ کی اخت حکومت اس من چگم زبردست پانو لڑائی ارون جیب اس پی بوئی مار دل پرام جنا یم ایم چی بوئی مار اد کھوتی تختس پہ وہ سوال مے تاریخ مرتب کریں اس بچس بچنا سبجیکٹ بین تاریخ مرتب کریں مے وچن مے کیا چھ سوچ بکس نہ خرچ اگر بہ لیبرل مائنڈ نہ خرچ سیکولر مائنڈ نہ خرچ بکے تم الزام تمو دیو تیل دانی وسا تاریخ کرنا مرتب تمو لو اورنگ زیبن ہاسا چھ نشن زہ نماز ترم نشن بہ ہے ترے نمن تہ کریو تھوڑا ہاں یہ کریو کریو تب یہ جمع دے پے سال بڑو گیٹ تا لئی داو سب سب یہ اپ دیکھ لیں کرتے ہیں دیکھا کریو تو تاکہ گڈ کلاس ہے نا ٹائم ٹیبل پانو گڈ کلاس کو تھے پچھو نو میں سیٹ اس گڈ کلاس اجازو فرسٹ سیمسٹر سیکنڈ اس سیم اس ایگزام اوتر اور چھ تھرڈ اس فرسٹ وائل دے سیکنڈ وائل دے یہ چھ حساب بیٹھو تو ہے تی تے ہن جا تے مگر گو بھی نا لاس پور نہ یہ سیکنڈ وائل پور تے پر فرسٹ وائل دے او دو نو تن کو سی پور موتے ہن بڑا رہ جائے اصل میں اس کے چھ بار تے لچ مز اچھا تارون دی بن کاتس کرا اورنگ زیب متعلق یہ تاریخ مرتب کرنا یہ سیکولر جو ہے مثال این کیا ہوا دبن اورنگ زیب نش نماز ترمس نش بوئی ترمس ہے بس سن این این بو کی چھ کی یہ کہتا مگر علی برعکس اگر دین دار بنائے نا تاریخ سو کئی عذر پیے دبی یا سوس امس بکو جان اگر میں اورنگ زیب تیمن مار ہے تیم کم مار ہے اور دین اس یو گور بار فائد اور سی دور اس من سے حنفی کی پیچ کتاب 350 علماء ہندی دستخط سیتہ یتھ ونان کہ فتاوا عالمی سچ انچ دور اس مطابق مرتب کرن کر باڑی دینی خدمت گو ڈیپینڈ کری تعریف مرتب کر مول کو یہ شفا سبجیکٹ ہے ان شاء پانی تعصبات گو لہ ہذا اللہ سچ انالیسس گچ ای پر تعریف مرتب کر تاو ایلی پارو نا اس پارو میس عمر ال باقی دیس متعلق سو شو اس مور اوتر سیرت اس مت امام تاریخ اس مت امام یعنی حدیث اس مت مان تمس کے شوانا قضا خلاف کل امام احمد بن حنبل رحمہ اللہ أكيس فرض منشو إمام بيكيس فرض منشو زيرو أبو حنيفة رحمه الله فقه منشو إمام شافعي مولا الناس عيال على فقه على كل فقه على أبي حنيفة لقش محتاج فقه منشو كم سين مگر يلتي حديث من مني أجو زعيم خطيب بغدادين چي تم الفاظ كمي خطرناك استعمال تم في نحن ويس أمام صدري نشاني تم في جيس الفاظ كمي أبو حنيفة مطلق استعمال أي قسم جد گو یہ سا کنہ فیلڈس من امام کن فیلڈس من کہیں آئے کا سمجھ بی کر ڈپینڈ یہ تاریخ لکھن وول کیا یہ عذرات دان امس کمہ آئی تاریخ لکھنی ام سات من تعصبات تم ساری چیز دن اتنا آگے ہم چلتے ہیں مس کیا تاریخ کرنا تک تھی وچو واقعہ واقعات تم یل تھی ان شاء اللہ یل پڑھو نا صحابن ہندس متعلق خاص کر اچھا امویین متعلق پڑھو یم زن بنو امیا اس خاص کر ترے تاریخ ات مزن بنو امیا بنو عباس تو بی عثمانی پتہ ہے مگر اس ونی تائم ایتن بیدین تو لگتی منی ہوں مسلمان ہوں بنو امیا مت جسن گڈن اس سو سیدنا معاویہ رضی اللہ عنہ اصل اس حضرت عثمان سے پہلے لیکن سیدنا عثمان پر گینی تھی کہ الزامات تھا کہ کم کیا تھا ساری کو زیادہ الزامات کے نسبت لے سیدنا معاویہ رضی اللہ تعالی عنہ سے اس کا سمجھے حتا کہ تائف پتہ کہ ز جنگ جنگی جمل کو جنگی صفین سیدنا علی اس نے سیدنا اور امار اس متعلق اور پائے مرصبو حدیث چھ موجود ہے مثلا روایت چھ نا پائے مرصبو فرمو یوس گروپ امار اس قتل کرے تو چھ بولی اور اے پچھ نیو سون بولی سن انجن مل نہ ہو تو چھ من استدلال کرا یا سب کو کامو قتل ما علی اس نے یہ گروپ لہ دا ما اس گروپ کیا اوس اور پھر اس نے یہی دروازہ نہیں کھولا پت کھلتے وارے دروازہ گویا لا پتہ اقربا پروری ہند کیا الزامات باقی چیز کیا الزامات یزید سے نام زن کی کیا الزامات تم پڑھو ان شاء اللہ پراپر کنٹیکسٹ مجھ ون چھ میں یہ چیز کہ تاریخ کیا چھ مسخ کرنا اچھی تر وجہ آ گو کہ نہ دانستہ طور
unconsciously. بس هذا سؤال سبب. كيف شو سوونا؟ أشي موضوع من كذا شو؟ مس كيف شو ما كنا؟ What do you want to catch you? يا رادي شو مشي تاريخ رتان؟ أي وين كاشيل بيان؟ مگر غوري رادي تور جيمز غلطي. شو شو إن شاء الله. بيان كو كاكر زين من غلطي. غرور شو مش غوري رادي تور كيف شو مسانا زي؟ يسنت كيف شيء تيجي مه هايلايت كي من نوتس مانسوس. تو تاتين شيء تيم شيء تيم شو برا آها؟ پوچھو یلے سے کہ یہ پارو نہ ہونی تاریخی معلومات کی پٹی کے ساتھ منتقل آشی ہونا اگر کا واقع آشی یہ شو بچھو پانچ سال نہ فرم ہاتھوں نہ فرم پچھے دبائی من ہے یہ تیت کیوں نہ گو ہاتھ نہ پچھے دیوان گوائی یہ چی توڑ بہت این کس گستن ہمیں چکن شاک پچھے کن سی یہ بہت نمو متعلقات دار جیس پر داخ واقع چھو اندر کے انگو مت کامبر سن دو نہ فرم سی یہ صرف دو نہ فرم بات ہے ایشان سائل دیم آتا ہے گو موک کی آتما چھے کی بیان کرنا سمدن ونن ساندر کاندر کا گلتی گیسی تا یہ بچ مان دو نبر چو کرن ام ساتھ ان تاریخ بیان کرنا ایوون یہ پڑن چو واقع مگر یو بی آئی امیشی بیان اس کرن یہ منوان اوز ان کو نتائی میں بیان کہ اکثر تاریخ چو گمت سن روایت دل مانا یہ ماشی حدیث ایک پڑ گمت روایت الفاظ تیب کریم و محفوظ یہ روایت بلکہ حدیث ان مانتے چکمت والیا تم احادیث یہ روایت دل مانگا چھو اور میں اگر یہ واقع بیان کر ممکن این ساتھ نا کوئی پہل اللہ پر نظر کین ام کو یہ واقع یہ سو بوزن وال چھنا تاریخ رٹن وال ام نو بدل آخ امیجت والی تا بدل آخ مسئلہ بدل آخ یہ چاہ کے سامان چھو حالکہ ہمیں پہ جانا سن ام این اصل پڑھا مگر ام سوچ یہ چیز سوچن اگر بہن یہ میں آئی بیان کر یہ سی یہ نفر چھو یہنیت یہ میں آئی بیان کر یا یہنیت یہ میں شکل مراتب کر ممکن تے پچھو گسا تن کسا نا دانی سا دور میں یہ واقعی کا تاس مدو چھو اس کے اگزامپل سیدنا عثمان اس بطریق رضی اللہ تعالی مانن چھو سوئی کا مگر یہ کرت بدل آئی پی ایش سو سن تانی آئی اگر تا صحیح پہ جیسے امیر ماریا رضی اللہ تعالی مستر باقیم صحابہ درمیان اختلاف کلان زکاة کس بار اس مزر زکاة کس عدیم سو یہ بچیک مسئلہ آکی اجتی عدی مسئلہ سیدنا ماریا رضی اللہ تعالی نو اسے سرطا پھلائن علاقہ مادہ مزر سوسیات برابر سوسان دور مادیا زمدن برابر بھائی تو صحابہ تو اسمان ہو رہی اشور پائے کہ سب یہ پڑے اسمان تو یوتی اس کا سنی مونو زیادہ گو یہ کہ سمجھن پہلو یہ چھن لڑائی ہن پہلو اس اجتہاد پہلو سیدنا مالو سمجھا شام چھ سن یوتا لہذا کرو ان اعتبار یہ سوال سن نو بو تو صحابہ نہ پائے کہ سب فرمو یوتا سچائے شام کا سے سچائے یہ حجاز کا سے اس سنی مو گو اگر سے واقع پنج تناظر اس میں سو اس دفعہ دور پڑیم چیز سی اجتہادی مسئلہ کہ لڑائی مسئلہ چھو کہ اس پر دیمو اس تعالی میں اس پر یا سو صحاب نیابن نیوان یم کہ دیتا مسائل یا سو مخالف کرنا پائے گمر سبز ناؤز بللہ اڈو دی دیتا تانا کہ این حضر کر حدیث مخالف ہم سیدنا آیا تیتا لگی چھو نکتہ بکار حالانکہ اگر تاتا صحیح توجیہ کرو نا بیان یا باونتے لکر اگزامپل یو سیت مطلب مسئلہ یہ پھدر تو صحیح بخاری مجھ کے شامد کہ یزن فاطمہ رضی اللہ تعالی عنہ اس یا سروز ناراض ابو بکر صدیق اس کو تتائی حتی کہ یہ نہ سکری جناز اس مجھے شامل یہ لفظ شو یہ لفظ عمومی طور مجھے واری ہم ترجمہ مجھے بھائی لفظ مگر یہ ترجمہ چند درست ہے یہ رستہ توجیر اس بیان کرو نا سچنا سو ناراض ایکچولی اور یہ کہ ان کے سر اس نے جناز اس میں شریکی ہیں پر انہیں سر سے جناز اس میں شریکی ہیں ساتھ اس مسئلہ تھا در تلو وہ وانم چیز چیز کی کوئی ساتھ چھو نا دانشتہ طور کے ساتھ تاریخ مسئلہ کوئی ساتھ چھو زنیت مجھے انسان کرا تاریخ مسئلہ یہ تک کرو ایسی ابن خلدون سنس کات ابن خلدون سنس چھے کات تاریخ پاتا تو ہے اچھو مختصر زانا تاریخ ابن اس کے نام کتاب گنزرا کتاب العبر مدیمان المبتدہ والخبر فی ایام العرب والعجم من زجل السلطان الاکبر رو دیا یہ چھے تاریخ ابن خلدون اس اصل نام ایس کا سمجھے اصل یہ سن ابن خلدون اس اچھو سوشالوجسٹ بنید امیشی وانانی اصل اصلا چی یوی سوشال کم چلی که آگست کامیت وغیرہ اصل سوشال جست چی کس ابن خلدون چی کرن کم شو وانا تاریخ جس چنان آگے تاریخ بیان کرن چن تاریخی بیان کرن کہ یہ شو وانا رائز اینڈ فال آف نیشن کان قوم کی پرچ عروج اس واتا کان قوم کی پرچ زوال سوتا تاری کی وجوہات وہ اس کرن اسی چیز جس کا زیادہ تھی یہ جن وانا ابن خلدون چھو تاریخ اس متعلق وانا پانچ چیز بوجو اس کرو اون دی پیراگراف دی نی ذکر
دپان یُس یہِ تاریٖخس منٛز پوٚز تہٕ اَپُز امِچ پرٛوبیبلٹی چھنہ یِمن چھِ حدیٖث یِتھ پٲٹھۍ میلوا اَن اَتھ پٮ۪ٹھ چھِ گٔمٕژ تحقیٖق جرا تاری بس یہِ چھُکھ دیُتمُت سِکہٕ یہِ چھُ دیُتمُت معتبر یہِ چھُ دیُتمُت ضعیٖف تہٕ مۄکلیو اَسہِ چھِ واریاہ تاریٖخی رِوایت تِمن نِش یِم حدیٖثس منٛز چھِ ضعیٖف ضعیٖفٕے یوت تہٕ قصاب جیسے ابی ہم نکاح ابو صاحب قلبی سُنٛد یہِ محمد بن اسحاق سُنٛد یہِ عمر الواقدی سُنٛد یہِ یِم چھِ ضعیٖف حدیٖثس منٛز کیاہ یِوان ماننہٕ یِم چھِ ضعیٖف بٔلکہِ متروٗک اِن کو چھوڑا گیا ہے بٔلکہِ مُتہمن بِل قِزم بٔلکہِ الکذاب وغیرہ یِتھی الفاظ چھِ آمٕتۍ مگر تاریٖخس منٛز چھِ یِم یِوان تَوے چھِ وَنان اِبنِ خلدوٗن دَپان پَزیُک تہٕ اَفزِچ پرٛوبیبلٹی چھِ آسان برابر البتہ تاریٖخس منٛز کیٛاہ چھُ اِختِلاف گژھان نمبر اکھ آرا تہٕ نُقطے نظر ہُنٛد اِختِلاف تُہۍ تہِ وٕچھو کانٛہہ چیٖز بہٕ تہِ وٕچھ کانٛہہ چیٖز پَتہٕ وَنو تۄہہِ تھٲڈ پَتہٕ کٔرِو حظ یہِ چیٖز بیان کَمہِ آیہِ گژھِ بیان تُہُنٛد ؤرجَن ٲسۍ اکھ مِثال نفر اکھ نِمون میون ؤرجَن ٲسۍ بیٛاکھ کیٛازِ یہِ چھُ ڈِپینٛڈ کَران بہٕ کیٛاہ چھُس سونٛچان بہٕ کَمہِ نقطے نظر چھُس نہٕ وٕچھان جیسے ابی ہم نے دیکھا اسے پہلے بہٕ کَمہِ اعتبار مےٚ ما چھُ أمِس سۭتۍ کانٛہہ تعصُب مےٚ ما چھُ یَتھ چیٖزَس سۭتۍ کانٛہہ تعصُب بہٕ کَرٕ اَمہِ آیہِ یہِ پرٛٮ۪زَنٛٹ نمبر اکھ وَنان اِبنِ خلدوٗن یِہوٚے کَتھ دوٚیِم کَتھ چھُ وَنان نقٕل کَرَن والٮ۪ن پٮ۪ٹھ یُس أسۍ بروسہٕ کَران چھُ تِم ہٮ۪کَن کُنہِ ساتہٕ قابل اعتماد تہِ ٲسِتھ تِم ہٮ۪کَن غلط بیٲنی تہِ کٔرِتھ جیسے اِمام حُسینَس رضی اللہ تعالیٰ عنہ اوس أمِس ییٚمہِ ساتہٕ خطوٗط لیٚکھِکھ گوٚو أمۍ وٕچھ خطوٗطن ہِنٛدِس بُنیادَس پٮ۪ٹھ کوٗفہٕ چھِ کٔمِس سۭتۍ حالانکہِ محدِثو کیٛاہ بَنو پَتہٕ تٔرٕم الکوٗفی کوٗف کِتھ پٲٹھۍ گژھِ نہٕ بروسہٕ کَرُن کیٛازِ ہُتہِ لیٚکھِ خطوٗط سیدنا حُسینَن دوٚپُکھ ژےٚ أسۍ حظ چھِ تۄہے سۭتۍ چھِنہ تِمَے اَصٕل ؤرجَن چھُ یِہوٚے مُسلمانَن ہُنٛد أمِس ہَسا آیہِ اَصٕل کوٗف پٮ۪ٹھ خطوٗط تہِ درٛاو تِمنٕے خطوٗطن ہِنٛدِس بُنیادَس پٮ۪ٹھ مگر ییٚلہِ تور ووت تَتہِ کیٛاہ گوٚو تَتہِ گوٚو رِٹٲرٕن تَتہِ گوٚو دھوکہٕ کُنہِ لِہاظا کُنہِ ساتہٕ آسہِ کانٛہہ واقعہ پیش کَرَن وول یہِ آسہِ کانٛہہ بے اعتماد کُنہِ ساتہٕ آسہِ غلط بیٲنی کَرَن وول ترٛیِم چھُ وَنان اِبنِ خلدوٗن دَپان چھِ ترٛیِم سبب ہَسا چھِ مقصد نِش لاپَروٲہی أمۍ کوٚر واقعہ بیان أمِس چھے نہٕ پَیی اَتھ واقعَس کیٛاہ نیرِ پٔتۍ کِنۍ نَتایج چھُ بہٕ وَنہٕ تۄہہِ پَنٕنۍ اٮ۪کزامپٕل اَکھ بہٕ کھوٚتُس اَتہِ خۄد بِہٲرۍ پٮ۪ٹھ مےٚ چھُ نَمَن سۭتۍ ڈِسکَس حظ کوٚرمُت مےٚ چھُ کیٛاہ وَنُن خۄطبَس موضوٗع موٗسیٖقی کیٛاہ اِسلامَس اَنٛدَر چھےٚ موٗسیٖقی جٲیِس أسۍ ٲسۍ تَتٮ۪تھ پوسٹ مارٹَم کَران الاشراق چھُ پاکِستانَس اَنٛدَر اَکھ جماعت تِم چھِ مٲنۍ تو مُنکِرین سُنہ تِم ٲسۍ یِمَن چیٖزَن جواز دِوان جیسے گاندھی وامدھی وغیرہ تِم چھِ دِوان یِمَن چیٖزَن جواز أتھۍ ٲسۍ یِمَن کَران دَلایلَن پوسٹ مارٹَم پَتہٕ اوس اِستِثنا کہِ کُس چھُ جٲیِز اِسلامَن کَس دیُت جٲیِز نابالغ بَچَن ہُنٛد یِم نہٕ مدنی آسَن کِہیٖنۍ پَتہٕ آسَن خوشی ہِنٛدِس موقعَس پٮ۪ٹھ یِم دَہ بَجٲیِتھ کانٛہہ رُت الفاظ چھُنا یی وٕچھ مےٚ کوٚر حدیٖث کوٹ مگر مےٚ پیوٚو نہٕ خیال کہِ یَتھ حدیٖثَس منٛز نیرِ مفہوٗم غلط مےٚ کوٚر حدیٖث کوٹ صحیح بہٕ کَرٕ یِہِنٛدۍ حوالہٕ سیدہ عایشہ رضی اللہ تعالیٰ سٕنٛز بیٚنزِ ہسا اوس خُتنہٕ أتھۍ موقعَس پٮ۪ٹھ چھِ لۄکچہِ بٔچی گٮ۪وان پیغمبر صٲب آو ابوٗ بکر آو ابوٗ بکر کَریو تھوڑا ڈان ٹپٹ پیغمبر صٲبو فرمووُکھ یِم ترٛٲیوُکھ یعنی اَمہِ منٛز کیٛاہ چھُ کَرُن اَمہِ منٛز چھُ یہِ نۄقطہٕ کَڑُن کہِ موسیٖقی چھِ کیٹَگوریکلی حرام اِستِثنا چھُ اگر بالغ نابالغ بٔچی آسَن مگنی آسَن نہٕ تِم کینٛہہ تِم آسَن خاندرَن منٛز گٮ۪ونہِ تہِ گژھان تِم گژھن کُنہِ جایہِ جمع خوشی ہُنٛد پروگرام آسہِ اَتٮ۪ن وَنن یِم رٕتۍ الفاظ اَتھ چھُ اِجازت دَہ بَجے نَیہِ ہفتہٕ پیٚیہِ مےٚ اوٚڑ گَنٹہٕ دیُن ژےٚ حظ ووٚنُتھ بٔچی اوس خۄد وٕچھو مےٚ اوسا یہِ ٹاپِک مےٚ اوس نہٕ یہِ تصوُرسٕے منٛز مےٚ اوس نہٕ یہِ ذہنسٕے منٛز نَیہِ ہفتہٕ چھُ اوسمُت یِژھ کرٛایسِس گۄڈٕ پیٚیہِ مےٚ وضاحت کَرٕنۍ یہِ کھوٚتنہٕ کیٛاہ چھُ اور کورٮ۪ن ہِنٛدِس بارَس منٛز کِتھ پٲٹھۍ یہِ کھوٚتنہٕ کَرنہٕ پَتہٕ ڈاکٹرن ہِنٛدۍ رِپوٹ پَتہٕ فِکٕکۍ مَسٲیِل پَتہٕ وَنو کٔشیٖر ہِنٛدۍ حالات کیٛاہ چھِ ییٚتہِ کیٛازِ چھُ گژھان کھوٚتنہٕ اَفریٖکَن کَنٹرٛیَن منٛز کیٛاہ چھُ گژھان عرب کَنٹرٛیَن منٛز کیٛاہ چھُ گژھان اور یہِ کِتھ پٲٹھۍ چھُ گژھان مےٚ پیٚیہِ گۄڈٕ وضاحت کَتھ دِنۍ مےٚ پھیوٗر تَتٮ۪ن کہِ مےٚ پَزِ نہٕ یہِ حدیٖث کوٹ کَرُن کیٛازِ یہِ چھُنہٕ کانٛہہ علمی مجلِس یہِ چھُ عوٲمی مجلِس عوام چھُنہٕ وٕچھان ہُتھ میسیج یوت کینٛہہ عوام چھُ نِوان یہِ چیٖز تہِ اَتھَس کٔرِتھ گٔے غلط فہمی مےٚ پیٚیہِ گۄڈٕ 20 مِنَٹ نہ یُس خۄدَس منٛز أتھۍ پٮ۪ٹھ دِنۍ أکِس حدیٖثَس منٛز چھُ آمُت یہِ چھُ ییٚتہِ اَتھ وَنان سیاست شرعیہ کینٛہہ چیٖز چھِ آسان کَرٕنۍ وِد اِن دَ والٕز یِم بَنن نہٕ نٮ۪برٕ کَنۍ کَرٕنۍ آ یہِ ٲسۍ تھاوان خیال حظ یہِ چھُ امانت مسلہٕ گوٚو وارَس اَنٛدَر ہیٚکہِ سچی ہُنٛد وہم گٔژھِتھ بَظٲہِر چھِ باسان یہِ چھُ پوٚز مگر سُہ اوس نہٕ پوٚز سُہ اوس صرف وہم جیسے اَکھ ٹٔرٕم چھُو تُہۍ پَران حدیٖثَس منٛز وہم الوہم وہم کیٛاہ چھُ آسان ہُہ چھُ آسان بیان کَران پٔزۍ پٲٹھۍ مگر حقیٖقتَن چھُ آسان دھوکہٕ لوٚگمُت یہِ چھُ آسان حقیٖقتَس منٛز یہِ بیان کَران اَتھ أمِس چھُ آسان یہِ غلط یہِ تہِ ہیٚکہِ بُنیٲدی گٔژھِتھ اور پوٗنٛژِم سبب چھُ کٲنٛسہِ کوٚر کانٛہہ خوش یِم میلَن تۄہہِ حدیٖثَس منٛز تہِ ییٚلہِ أسۍ وٕچھان چھِنہ ضعیٖف حدیٖث کیٛاہ گٔے بارسَس اَکھ وجہ چھُ تَتھ یِم وقتٕکۍ خلیٖف ٲسۍ حُکُمران ٲسۍ یِمَن قریٖب گژھُن اَکہِ دۄہ اوس کُس تام خلیٖف مےٚ چھُنہٕ غالبٲنی یاد کینٛہہ چھُ اوٚنمُت عمران ایوب لاہوری تھٲے نہ سۄ مشہوٗر 1000 تھٲے تٔمۍ ضعیٖف حدیٖث 1500 مشہوٗر ضعیٖف حدیٖث چھِنہ
تم چھو گنڈ سی مقدمہ لکھو دیو ہنڈ اکتے کہ زیب حدیث کیا جائے وجود اخ وجہ چھو تاتما اخ بادشاہ اس کو اترن تراما پھال اور او نفر اک عبادت گزار دائی مطلب یہ ایک ایک کچھ موہد سے میزن امنی حدیث بنائیت پیغمبر صلی اللہ علیہ وسلم فرمو ترین چیزن من چھو دوڑ جویز ترین چیزن من چھو مقابل جویز زبنین حدیث مطابق ترین کیا راونس کوتر مگر یہ بادشاہ او زانن لو ان کو کوتر سے اتنی کھاج دمس تو کرو نو کوتر مجبور انام رتن موجود چ بنو تے پڑھ حدیث ناوز بالله تھے مسئلہ سمجھ کون ساتن کر چھ خوش آمد کرن خاطر کونی حکومت سپورٹ کرن خاطر یہ چھ حدیث اس من چھ کرن دیکھ اچھن کتی تاریخی روایت مس کیا اس کر تی گو یہ لے چھ چھلا مطلب ایو من تی تے دبکے سیدنا معاویہ نے اس تھمتن ڈیوٹی سیدنا علی اس کر خطبہ ہیٹ پڑھ لیا کر ایسے بھی روایت ائی تھی ساس اس خطبہ ہیٹ پڑھ ممبر اس پٹی لیا کر کرنا گالی گلوچ کرنا اس کی بھی ہم حقیقت دیکھیں گے آگے مگر مانو چی چیز کی چھ کنسی خوش آمد کرنے خط یہ چھ کنی گروہ سے تعلق تھا ہم چھ کنی گروہ تعصب ات تعصب اس من چھ پاتی ایم ای پی ایش چھ وانا ابن خلدون تھی اور شیم تو آخری سبب چھ وانا دبان کیا سا چھ آسان تیم یہ من معاشرے کی کنی اتحاس اتحاس چھ سنان کی ایسی سراؤنڈنگ کیا ہے بہت دے اتر کی اگزامپل یونس اگر نون دبان ایسا سا اتر مندور احمد گورکو صاحب ایم سوز یا پر دوت کر کی نہیں اجتماع دبان میں انہیں اس کار موچو کیا چھو خطیب تکو دوگیت آہم آسن اور نظر کے زنیت آسن دبان میں انہیں اس گاڑی میں شیخ تاہی کے تمہیں پروگرام دبان یا تھا موبائل اسپیٹ شو تمہیں پروگرام یعنی یہ موبائلو غلط اس میں تاہی تاہی دہن نیٹ ورک تو ایک حمد پر موبائل اس متعلق تین پیچاری آچے ہیرے میں بیل دس بسا تاہی چونتی من تاہر ہے تاہی کی پیڑ موبائل تو ایک اس پر ہوتی من یہ کو تا ایرل مڈ گیچا اگر شیخ پر آتا تیتی ٹوپی یہ لگی تا جی نیتے نیٹ ورک آجی تے نیٹ ورکی بیچارے تیمہ جو آگ کلومیٹر کارون پا تمہاں فون کارون تے پر چلاوان واتس آتے پر چلاوان فیس بوک گو ڈیفنٹ چی کران سوسائٹی اتحاس کوئی لئے سوسائٹی ہی حالات واقعات ایمیک مسائل یہ چھن کوش رائے بیس من پتا آسا یہ چھن یک دم چلانی بیان کری تا یہ دیم چیتے چیتو آبیک مگلاو یہ تاریخ کیوں سے نا آج چھو پانچو اعتبار یوان ایلوک میٹیرہ دینی یہ چیز جانچ پرتال کرن نمبر اک سورس کرٹیسزم ماخذ تنقید اگر اشیشن کا مواد حاصل گو یہ مواد کوتا اتھنٹک چھ تی ونیو شاید ساری تاریخ تہ مسک تہ چھ مگر تیل پڑھنا انشاءاللہ شیخ شمس الدین زہبی سن چھ ناو بوزمت شیخ شمس الدین از زہبی رحم اللہ تما چھ کتاب تاریخ الاسلام سوس محدث سوس محقق تہ سای کو تہ اشتی تہ پڑھ پروا چھ امام تبریز صبح ہکی نو پڑھ اتہ جو خیال نہیں کہ البدایہ و نہایہ پر تشتی ہوتا حالانکہ یہ مجھے اور محبت اس کے لیکن یہ ہندن تاریخ ہمیں بنونا ہے زمانہ یہ تارو یوزن یہ تبریق شہ اتمن کیا مسئلہ شہ یہ پر البدایہ و نہایہ اسمت کہتے ہیں کیا مسئلہ شہ یہ میں کنو اشتی ہوتا پہلے مگر الحمدللہ آج چھے کیسا محنت کرنے ہوتا ہے تیمو چھے مواقع کرتے ہیں پر لازم ہوتا ہوں یا چھے آگر تا یہ جیت سنیز بارت میں چھے پارو تو ایک اس کتاب پہلے یہ جیت ہوتا پارو کس پہلے ساری کو بہترین کتاب ہے کفایت اللہ سند بھی سوز یہ جد پر الزامات کا تحقیقی جائز ہے سوچی نصار نو شد پیش صرف یہ جد سلطہ اور تاہر پر دن الزامات چھے کیس کر کیسو کر الحمدللہ محنت تیمان یا بنو امہ یعنی دور شیس پر بنو اپاس یعنی دور شیس پر اشنا تاوہ یشی منٹل ہارڈن چیشی وشی کار انسان چھپر گسا نا اچھن گس نہیں یشی کام چھنا سن طالب علم سوز کام طالب علم گھر پریت کا چیز بس تمو من کی حض اس تیس رکایو یہ یہ ہن پہ یل سوچ پڑھو کتا پڑھو یہ لچ پروفیسر ظہور احمد شاہ المدی حفیظ اللہ کتاب موسیقی پہ ترنما سو کتابت من موسیقی وغیرہ کر امک برمک اثرات اہ پہ لچ بیک سن سلفی علم بیا کتاب دن ظہور صبن یہ مسلے غلط اس ہسا ہوں ترنمس من کر تھی تھو برو کن دشوئی اللہ تعالیٰ چھو تۄہہِ یہِ وُسعت دِژمٕژ بیٚیہِ کٔرِو پانہٕ ہُنٛد وُسعت پٲدٕ تُہٕنٛز کٲم چھِ آسان موازن کَرُن موازن اَسہِ چھِ کَمپیرزن اَسہِ چھِ مۄکلے سُہ دور مۄکلے ییٚلہِ أسۍ دَپان پَرو اہل حدیث فِقہ تُہۍ پٔرِو سٲری فِقہ تُہۍ پٔرِو حنفی فِقہ تُہۍ پٔرِو مُقارنَس منٛز کِتاب کَمپیرزنَس منٛز کِتاب البدایہ المُجتہِد پٔرِو تُہۍ البدایہ المُجتہِد ابن رُشد سُنٛد پٔرِو اور تۄہہِ چھُو وٕچھُن ییٚمہِ سٕنٛز دلایل اِنسان گژھِ اَکوے پہلو وٕچھُن اگر یور چھِ أسۍ دِوان یِم دلایل أسۍ وٕچھو پہلو کیٛاہ چھُ یور وچھو اتھ تہِ وٕچھو أسۍ پہلو کیٛاہ چھُ اَسہِ چھُ مُقارن کَرُن حظ لِہذا یہِ گوٚو اَصٕل یوٚتانۍ نہٕ تنقیٖد کُنہِ چیٖزَس گژھِ تَمِکۍ دۄشوٕے چیٖز چھِنہٕ برونٛہہ کُن یِوان أسۍ بوزو أکۍ سُنٛدُ یَتھ اَکے طرفہٕ وٕچھو اَسہِ بَنہِ اَکھ اِمیج أسۍ ییٚلہِ دۄشوَے تھوٚو اِنشاء اللہ بَنہِ اَسہِ یہِ گوٚو اَصٕل یوٗت تنقیٖد کُنہِ کِتابہِ گژھِ نہٕ
يوت تنقید کُنہِ چیزس گژھِ نا تیوٗت چھُ سُہ بہتر اسہِ بلکہِ اسہِ گژھِ آسُن ذہن امہِ اعتبار اسہِ گژھِ آسُن پرٛٮ۪تھ کُنہِ چیٖزس وٕچھان کرٹِکل اِوالویشن کہِ نظرِ لِہاظا ییٚتٮ۪ن تہِ چھُ یِہوے چیٖز ماخذٕچ تحقیٖق ییٚلہِ اَسہِ نِش یہِ متن آو اتھ متنس پٮ۪ٹھ کیاہ چھُ گوٚمُت یہِ چھا متن ویلِڈ کِنہٕ کِہیٖنۍ نہٕ یہِ متن چھا صحیح کِنہٕ کِہیٖنۍ نہٕ اتھ پٮ۪ٹھ چھُ کوٚرمُت علماہو کٲم تِم تہِ وَنو أسۍ اِنشاء اللہ برونٛہہ کُن پتہٕ چھِ أسۍ وٕچھان اِنٹرنل کرٹسزم تِم چھِ اتھ منٛز ہٲیِتھ اِنٹرنل کرٹسزم مطلب گوٚو یِم اتھ منٛز رُوال چھِ سِلسِلہٕ جیسے أسۍ وٕچھان حدیٖثس منٛز چین آف نیریشن سمیٖتُ الفلانٮ۪ن فلانٮ۪ن قال فلانُن قال فلانُن وغیرہ پتہٕ چھِ وٕچھان یہِ فلان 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 کُس چھُ أمِس متعلق کیاہ چھُ مسجد صٲبن ووٚنمُت آیس کا سمجھ کیاہ یہِ چھا معتبر کِنہٕ کِہیٖنۍ اِسی طرح سے یہاں بھی کر سکتے اگر کہِ تاریٖخی رِوایتن میلوٕ تۄہہِ سند زیادٕ مگر امہِ مطلب گوٚو نہٕ کہِ سٲرٕے تاریٖخ چھِ شاید یِژھٕے تِکیازِ تتھ چھُ بُنیٲدی اکھ وجہ تِمو دوٚپ اگر أسۍ سند انو جیسے ہم نے اس میں بات کی تھی اَسہِ وَنیو نا یَتھ منٛز پٔتمِس سَبجَکٹَس منٛز کہِ واقعیَس پٮ۪ٹھ کیٛازِ لوٚگ یہِ اِلزام أمۍ چھَنہٕ سَنَدٕے أنۍمٕژ اور تَتھ کیٛاہ دیُت تِمو جواب یِمو واقعیہ سَپُد دوٚپُکھ تِکیٛازِ اگر أسۍ سَنَد اَنے تیٚلہِ چھِ اَکھ حِصہٕ اَکہِ سَنَد سۭتۍ بیٛاکھ حِصہٕ لُکھ پَرہَن نہٕ پَتہٕ کِتابٕے لِہاظا کٔرۍ تِمو سَنَد حَضٕر پَتہٕ تِمو سُہ کَنٹٮ۪کٹ کیٛاہ چھُ کَنٹٮ۪کٕسٹ کیٛاہ چھُ یہِ بھی ایک وجہ ہے تہٕ بیٚیہِ چھُ ضروٗری کہِ تاریٖخَس منٛز چھِ تِم سٲری واقعات یِم نہٕ اَسہِ تام چھِ صحیح وٲتۍمٕتۍ کِہیٖنۍ یا یِم چھِ وٲتۍمٕتۍ أکِس نَفرٕ سٕنٛدۍ ذٔریعہٕ اَسہِ چھِ واریاہ واقعات تِم چھِ مُتواتِر اَتٮ۪ن وَنو آز کٲنٛسہِ جنٛگہِ عہدَس مُتعلِق کانٛہہ ہیٚکہِ اَسہِ منٛز شک کٔرِتھ جنٛگہِ عہد چھُ گوٚمُت کِنہٕ یہِ چھُنہ تٲریٖخی رِوایتٕے یِتھَے پٲٹھۍ وٕچھو جنٛگہِ قادسیہ کانٛہہ ہیٚکہِ اِنکار کٔرِتھ اَسہِ نہٕ جنٛگہِ قادسیہ چھُنہٕ گوٚمتُے یِم چھِ کیٚنٛہہ چیٖز یِم چھِ مُتواتِر مگر کیٚنٛہہ چیٖز چھِ احاطہِ لیکِن کوٗشِش چھِ کَرٕنۍ ییٚمہِ ساتہٕ اَسہِ نِش یہِ رِوایت وٲژ أسۍ کَرو جانچ پَرتال کیٛاہ یہِ رِوایت چھےٚ صحیح کیٛازِ اَسہِ چھِ تَتھ اصوٗل اَسہِ چھِ تَتھ ٹوٗلٕز أسۍ ہٮ۪کو تِمو ٹوٗلزو سۭتۍ یہِ جانچ پَرتال کٔرِتھ یہِ رِوایت یا یہِ راوی یہِ چھا معتبر کِنہٕ جیسے یِم حدیٖث مےٚ کَرتے ہیں یِتھَے پٲٹھۍ ترٛیِم چیٖز اَتھ منٛز چھِ پَتہٕ باقٕے چیٖز تِم کٔرۍزیو پانَے تُہۍ خٲرجی تحقیٖق اٮ۪کٕسٹٔرنَل کرٹِسِزم وٕچھو یہِ کیٛاہ گوٚو یعنی اگر آپ نے معلوٗمات کِہیٖنۍ نہ آپ نے معلوٗمات کہاں سے لی آپ نے معلوٗمات کوٚر کیسے بیان کیٚنٛہہ اَتھ منٛز ما اوس چون کانٛہہ تعصُب ژےٚ ما اوسُے اَتھ گرٛہَس سۭتۍ کانٛہہ لَڑٲے چَلان ژےٚ ما چھُ تَمے تَناظُرَس منٛز یہِ واقعہ کوٚرمُت بیان آیَس کیٛاہ سَمجھ یہِ چھُ آز تہِ گژھان مےٚ چھُ کٲنٛسہِ سۭتۍ ذٲتی کانٛہہ معاملہٕ أمۍ سٕنٛز کَتھ چھُس بہٕ بیان کَران مگر اَتھ کَتھِ چھُس بہٕ نِوان ماننہِ مےٚ چھُ آسان یہِ مَتوُن کَرُن مےٚ چھُ آسان یہِ مُلزِم بَناوُن مےٚ چھُ آسان أمِس اِلزام جیسے مےٚ آپ کوٚر بَتایا نہ کہِ تُہۍ چھُو یہِ کوٚر مےٚ خۄطبَس منٛز تہِ اَکہِ دۄہ کوٹ کِتھ پٲٹھۍ چھُ یِوان واقعہ بیان کَران أسۍ گژھو کوٹَن منٛز کوٹَس منٛز کِتھ پٲٹھۍ چھُ آسان کیس أکۍ سُنٛد سُہ یِوان بیٚکِس یِم کانٛہہ کامی یی اوس نہ بٕلیک گوٚو وایِٹ بَناونہٕ وایِٹ گوٚو بٕلیک بَناونہٕ مَسلہٕ گوٚو أکۍ بٔڑۍ یُس أمیٖر اَکھ کیپٹَلِسٹ أہٕنٛدۍ نیٚچی کوٚر زِنا أکِس بٔچی سۭتۍ بہرحال گوٚو اَتھ ایف آی آر روٚٹُکھ یہِ تہٕ ووت یہِ کوٹَس پٮ۪ٹھ کیس تَمام چیٖز چھِ کٔمِس اٮ۪گینٮ۪سٹ لٔڑکَس تِکیٛازِ أمۍ چھِ بدکٲری کٔرمٕژ اَتھ چھِ کوٗر پانہٕ أنی مُشٲہِد وغیرہ یِم چیٖز ییٚلہِ وۄنۍ وٕنۍ چھُنہٕ تَمہِ ساتہٕ اوس نہٕ ڈی اٮ۪ن اے یُک یہِ معاملہٕ چھُ برونٛٹھ گوٚمُت تَمی اَمہِ پَتہٕ گٔے کٲم کوٹَس منٛز أسۍ سُنوٲیی مگر أمۍ کیٛاہ ووٚن وکیٖلَن أمِس لٔڑکَس دوٚپُس بہٕ زینناو کیس بٔلکہِ أہٕنٛدۍ مٲلۍ ووٚن اگر ژٕ مےٚ کیس زینناوُکھ 2 لَچھ رۄپیہِ تَمہِ وقتٕے 2 لَچھ آز برونٛٹھ 20-25 ؤری برونٛٹھ تِم گٔے وٕنکٮ۪س کَرورَن منٛز مگر کیس چھُ کُنہِ پٲٹھۍ زینناوُن بَس ٹھیٖک تُہۍ چھُو کَمہِ آیہِ چھُ یِوان بیان کَرنہٕ دوٚپُس ژےٚ چھِ اَکھ چیٖز کَرُن یُتھُے ژٕ کوٹَس منٛز اَژَکھ نا ژٕ کٔرۍ یہِ چٲرۍ یی کَتھ کٔرۍزٮ۪ن سیوٚد ژےٚ چھِ چور لَگان ژےٚ چھِ یی کَرُن بَرعکس ییٚلہِ وۄنۍ کوٹَس منٛز سُنوٲیی لٔج یہِ ووت أمِس یہِ ؤکیٖل دوٚپمَس ییٚمۍ سُنٛد اِلزام چھُ ییٚمِس بَچی ہُنٛد یہِ چھُ وَنان ژےٚ چھَتھ أمِس سۭتۍ کوٚرمُت زِناب ژےٚ چھَتھ بدکٲری کٔرمٕژ أمِس سۭتۍ آ بِلکُل حظ مےٚ تہِ مۄکلو یہِ چھُ کَران سُہ یہِ چھُ أمِس کیٚنٛہہ وَنان وۄنۍ چھُ کَران چٲرۍ یی کٔرِتھ پریشٲنی کیٛاہ وَنہٕ نہ چھُ یہِ اوٚنمُت نہ چھُ یہِ نہ جج ووت تِمَس ہیٚکہِ گۄڈٕ وَن تہٕ مےٚ یہِ کیٛاہ چھُ یہِ نَے چھُنہٕ کَتھٕے کَران اَسہِ چھا اُہُنٛد یہِ آنکار کِنہٕ اُہُنٛد یہِ نَکار أسۍ کیٛاہ مانو نہ ژےٚ چھِ اَتھ پَتہٕ چھُنہٕ وکیٖل یہِ نہ 2 لَچھ رۄپیہِ چھِ زینٕنۍ نہ ژےٚ چھِ اَتھ پَتہٕ اَصٕل مَسلہٕ کیٛاہ چھُ ییٚمہِ ساتہٕ أمۍ بدکٲری کَرنہِ چھُ گوٚمُت أمِس سۭتۍ زَبردستی چھِ أمِس ییٚمۍ کورِ حظ دِژ کرٛٮ۪کھ أمۍ حظ چھِ یِژھ خطرناک کرٛٮ۪کھ دِژمٕژ أمِس چھُ کَرُن پَردٕ پھُٹمُت ییٚلہِ حظ چھِ یِمَن بوزان یہِ کوٗر اوس واپَس دوٚپُن ہے ییٚمہِ ساتہٕ بدکٲری گٔے مےٚ دِژ نہٕ کرٛٮ۪کھٕے أمِس کَپٲرۍ پھٕٹۍ کَرٕنۍ پَردٕ ؤکیٖل دوٚپ کَر حظ پویِنٛٹ نوٹ ییٚمِس زَنہِ سۭتۍ زیادٕ تی کَرنہٕ سۄ دی نہٕ کرٛٮ۪کھ دیٹ میٖنٕز یہِ چھُ کَنزٮ۪نٛٹ
ییلی کمزت اول تیلمان تو ایتی پچه کونو نیچورم کنجی من نیچورم چه کونو رو کونو رو مدبو چی جرمی کمزت کیا دی